بسم اللہ الرحمن الرحیم۔ گوٚبرِو، تُہۍ کٔڑِو پیج نمبر 4، ترٛیٚیِمہِ جمٲژ ہٕنٛدۍ بچہِ۔ تہٕ زٕ سوال کٔرۍ اَسہِ یَوٕ پٮ۪ٹھ، یِم پٔتۍ کِنۍ یَتھ۔ تہٕ آز چھُ اَسہِ یہِ بیٛاکھ سوال اَکھ یَتَتھ کَرُن۔ اَتھ چھِ یہِ وَنان، These words describe parts of a tree. یِم وٲڈ بۄنہٕ کَنہِ دِتھ چھِ، یِم چھِ اَسہِ ہاوان، یِم چھِ کُلٮ۪ن ہٕنٛدۍ part, parts of the tree. Write them in the given space as they are in a tree from bottom to top. تُہۍ لیکھِو یِمَن ہُنٛد اینٛز فنٛکشن کیٛاہ چھِ، کہِ یِم کَتٮ۪تھ چھِ آسان کُلِس۔ مثلاً گۄڈٕنیُکُے چھُ أمۍ دیُتمُت سٹٮ۪م۔ سٹٮ۪م یہِ کَتٮ۪تھ چھُ آسان؟ یہِ چھُ آسان تھوڑا زٔمیٖن نِش ہیوٚر کُن، یَتھ أسۍ گۄڈ چھِ وَنان، ایبو the ground, زٔمیٖن نِش ہیوٚر کُن۔ بارک چھُ بیٛاکھ لفظ۔ بارک کَتٮ۪تھ چھُ آسان کُلِس؟ یہِ چھُ، یُس أسۍ دٮ۪ل چھِ وَنان، أنٛدۍ أنٛدۍ یُس دٮ۪ل أسۍ تُلان چھِ کُلِس، سُہ گوٚو تَمیُک بارک، یعنی outer covering of a tree، یُس نیٚبٕرۍ کِنۍ کورِنٛگ چھِ آسان۔ لیٖوٕز، لیٖوٕز چھِو تُہۍ زانٲنی، لیٖوٕز گٔے پَنہٕ تُلۍ۔ A flat green part of a plant. شاباش۔ یِتھَے پٲٹھۍ چھِ برانچِس، برانچِس گٔے شاخ، which grows out from the main stem، یِم گۄڈٕ مین سٹٮ۪م ہیٚرِ کِنۍ چھِ کھسان اَتھ، یِم شاخ یَتھ أسۍ وَنان چھِ۔ ٹِوِگس چھُ بیٛاکھ اَکھ کُلیُک اَکھ پارٹ، تَتھ، a small very thin branch، یعنی یِم چھِ آسان لۄکٕٹۍ لۄکٕٹۍ شاخ چھِ آسان یِم، یِمَن أسۍ ٹہنہِ چھِ وَنان۔ بیٛاکھ چھُ اَتھ منٛز روٗٹ چھُ، روٗٹ گٔے پَتہٕ ہے تۄہہِ، تِم گٔے موٗل، گرٛوز انڈر the ground, تِم چھِ زٔمیٖنَس تَل آسان۔ یِتھَے پٲٹھۍ چھُ شوٗٹ چھُ بیٛاکھ، گٔے شاخ، یَتھ أسۍ وَنان چھِ، یا وَنوس أسۍ کونٛپَل، یا وَنوس أسۍ کٔلی، grows up from the ground، یِم تہِ چھِ ہیٚرِ کِنۍ اَتھ کھَسان۔ تہٕ یِم تِم لۄکٕٹۍ لۄکٕٹۍ تِم نیران چھِ تَتھ کُلِس أنٛدۍ أنٛدۍ۔ تہٕ اَمہِ پَتہٕ چھُ مۄکلیٛاو یہِ، یعنی یِم ٲسۍ پارٹس آف the tree ٲسۍ یِم، یِم کَتٮ۪تھ چھِ آسان کُلِس۔ شاباش۔ اَمہِ پَتہٕ چھُ بیٛاکھ، Match the opposite, one has been done for you. یِم چھِ وٲڈ یِمَن تہِ دِتھ، أڑۍ چھِ یِمَن دِتھ، مثلاً ڈاوُن وٲڈٕس، سِلو چھُ، سُمال، سِلینڈَر، مایٹی تہٕ ڈے۔ یِمَن چھُ weak, night, upward, fast, fat, big. تمیُک مطلب گوٚو، دَپان چھِ تُہۍ لیکھِو سُے، اَمیُک اَپوزِٹ لیکھِو سُے تُہۍ یِمَن ہٕنٛدۍ، یِم ییٚمہِ وٲڈ چھِ یِمَن ہٕنٛدۍ اَپوزِٹ۔ اَکھ ہسا چھُ یِمو مےٚ اورَے دیُتمُت کٔرِتھ، یعنی أمۍ چھُ یہِ دیُتمُت مایٹی، یعنی اَتھ چھُس ہوومُت مایٹی یَس یِیو اَپوزِٹ ویٖک۔ مایٹی گوٚو طاقتور، ویٖک گوٚو کمزور، یعنی اَتھ چھُ اَپوزِٹ گوٚو سُے، یِتھ پٲٹھۍ أسۍ وَنان چھِ زٔمیٖن تہٕ آسمان، لۄکُٹ تہٕ بوٚڑ، زٲیِل تہٕ موٚٹ۔ یِتھَے پٲٹھۍ چھُ یِمَن وٕچھُن یِمَن منٛز۔ ڈاوُن وٲڈ، گۄڈٕنیُکُے وٲڈ، اَتھ یی ڈاوُن وٲڈ گوٚو، کیٛاہ چھِ اَتھ وَنان، یُس پَتھ کُنُے آسہِ، تہٕ اَپ وٲڈ گوٚو اَمیُک اَتھ اَپوزِٹ، برٛونٛہہ کُن۔ یِتھَے پٲٹھۍ گوٚو سِلو، گوٚو لوٚت، فاسٹ گوٚو اَمیُک اَتھ اَپوزِٹ۔ یِتھَے پٲٹھۍ سُمال، سُمالَس کیٛاہ یی؟ بِگ۔ یِتھَے پٲٹھۍ سِلینڈَر گوٚو موٚٹ، زٲویُل، تہٕ فیٹ یی أمِس، اَتھ یی فیٹ گوٚو پَتلا، یہِ موٹا۔ ڈے، ڈیز گوٚو نایٹ، أکِس چھُ یَتَتھ نایٹ۔ تہٕ یِم سوال کٔرِو تُہۍ آز، پَتہٕ کَرو أسۍ پَگاہ اِنشاء اللہ یِم سوال۔